اگر أسۍ زینب زینب کرو تہٕ پننہِ زینب آسن نہٕ اسہِ محفوٗظ، اسہِ چھُنہٕ حق یور یِنس کینٛہہ۔ أسۍ چھِ غلط کران چھِ۔ اگر جناب زینب کبریٰ سٕنٛدِس پردس پٮ۪ٹھ داغ لگہِ، یہِ مجلس چھنہٕ صحیح تیٚلہِ۔ اسہِ چھُ آز دیُن، آز یتھ زمانس منٛز دیُن ہٲیِتھ دُنیاہس کہِ زینب اگر بے پردٕ درٛایہِ، تٔمۍ ہوو تتھ منٛز تہِ پردٕ کوٗتاہ مُہِم چھُ۔ تٔمۍ ہوو تتھ منٛز تہِ۔ یِم برکات یِم اسہِ یِمن شہداہن ہٕنٛز چھِ، یِم درس یِمن شہداہن ہٕنٛدۍ چھِ، یِم چھِ اسہِ یِتھے کٔنۍ رٹٕنۍ۔ خدا را، تۄہہِ پٮ۪ٹھ چھِ نظر سید الشہداہس۔ سید الشہداہس چھِ دُشمن واریاہ، دوست چھِس کم۔ کم سے کم أسۍ گٔژھۍ نہٕ دُشمنن منٛز یِنۍ حسابس، أسۍ گٔژھۍ نہٕ دُشمنن کِتابہِ منٛز یِنۍ لیکھنہٕ کینٛہہ۔ أسۍ گٔژھۍ یِنۍ دوستن ہٕنٛز کِتاب۔ سٲنۍ جوان، خدا تھٲینکھ محفوٗظ، سانہِ کورِ، سانہِ بیٚنہِ، سانہِ ماجہِ، یِم گٔژھۍ زُو دیُن، مگر حسینیتس پٮ۪ٹھ گوٚژھ نہٕ داغ یُن۔ گژھِ حقیٖقت۔